اے عشق مصطفیٰ ہمدم مےٚ ژٕے بنکھ نا، بوتھ یا رازدارن مےٚ تہِ سۄے۔ ییٚمہِ رنگہٕ رنگوٗتھ ژےٚ روٗمی، ییٚمہِ رنگہٕ رنگوٗتھ ژےٚ روٗمی، جامی عطار نظامی، جامی عطار نظامی، سُے رنگ چھُ لامثالی، تٔتھۍ منٛز مےٚ تہِ رنگکھ نا۔ سُے رنگ چھُ لامثالی، تٔتھۍ منٛز بوتھ یا رازدارن مےٚ تہِ سۄے۔ سٲری ؤنِو، دَپان، بوتھ یا رازدارن مےٚ تہِ سۄے۔ شۄنٛگنٕے دۄہے چھُ لیکِن، شۄنٛگنٕے دۄہے چھُ لیکِن، اَکہِ رَژھ تیُتھُے مےٚ ساو، اَکہِ رَژھ تیُتھُے مےٚ دی جلوٕ شاہِ عالم، تِژھ مِنتھا تھاوکھ نا۔ دی جلوٕ شاہِ، تِژھ مِنتھا تھاوکھ نا۔ بوتھ یا رازدارن مےٚ تہِ سۄے۔ ییٚمہِ سوزٕچ مِلوَن، ییٚمہِ سوزٕچ مِلوَن، چٲنِس رفیٖقِ غارس، چٲنِس۔ سٲری ؤنِو حظ، یا رسول اللہ، یا رسول اللہ۔ ییٚمہِ سوزٕچ مِلوَن، چٲنِس رفیٖقِ غارس، چٲنِس۔ تَمہِ سوز اندر اکھ زر للہ عطا کرکھ نا۔ تَمہِ سوز اندر اکھ زر للہ۔ بوتھ یا رازدارن مےٚ تہِ سۄے۔ بوتھ یا رازدارن۔ دوٚپُس، یَتھ منٛز غرق ژےٚ کوٚرتھن، یَتھ منٛز غرق ژےٚ، یا رسول اللہ، یَتھ منٛز غرق ژےٚ۔ بُلند آواز منٛز ؤنِو سٲری۔ دوٚپُس، یا رسول اللہ۔ سٲری پٔرِو نعت شریف، تِکیٛازِ اگر پٔزی پٲٹھۍ أسۍ ژھاران چھِ عشقِ محمد رسول اللہ، اصلی لذت چھِ تٔتھۍ منٛز۔ باقٕے چھُنہٕ کٲنٛسہِ منٛز سُہ چیٖز یَتھ منٛز لذت۔ اگر لذت آسہِ، وۄنۍ چھِنہٕ لذت۔ تِکیٛازِ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، ایٖمانَس چھُ مَزٕ۔ ہر کُنہِ چیٖزَس چھُ پَنُن پَنُن مَزٕ آسان۔ یِتھَے پٲٹھۍ چھُ ایٖمانَس تہِ پَنُن مَزٕ آسان۔ یُس مَزٕ اِنسانَس حٲصِل گژھِ، تَمہِ پَتہٕ میلہِ ہر کُنہِ عبادتَس منٛز مَزٕ۔ چاہے نماز پٔرۍتن، روزٕ تھٲوۍتن، زکوٰۃ دیٖتن، ہر کُنہِ عبادتَس میلہِ تیٚلہِ مَزٕ، تیٚلہِ پَنٕنۍ چاشنی، ییٚلہِ گۄڈٕ ایٖمانُک مَزٕ اِنسانَس حٲصِل آسہِ۔ اور تِم چھِ ترٛےٚ چیٖز، تِمو ترٛیٚیو چیٖزو منٛز چھُ گۄڈٕنیُک چیٖز، سُہ گوٚو حُبہِ خۄدا تہٕ حُبہِ محمد رسول۔ تی چھُ عاشق وَنان، عرض کران در بارگاہِ محمد رسول اللہ۔ تِکیٛازِ عشقٕے یوت چھُ سُہ چیٖز یُس چھُ اِنسانَس پانَے حٲصِل گژھان۔ یہِ چھُنہٕ مطلب اِنسان سٕنٛدِس بَسَس منٛز کینٛہہ۔ اِنسان اَنہِ ہا ہُتٮ۪ن مٔلۍ تہٕ تھایہِ ہا پنٛنِس دِلَس منٛز بٔرِتھ، نہ۔ یہِ گژھِ میلُن در بارگاہِ محمد رسول اللہ۔ ییٚمِس نبی صٲب یژھِ پنُن غلام بناوُن، سُے بنہِ۔ یہِ چھُنہٕ اِنسانَس تام۔ ییٚمِسٕے نبی صٲب یژھِ پنُن عاشق بناوُن، ییٚمِس نبی صٲب یژھِ اَتھ عشقس منٛز غرق کرُن، تٔمِس کرِ۔ اور یُس وۄنۍ اَتھ منٛز گژھِ غرق، تٔمِس چھُ پتہٕ مزٕ میلان عبادتس۔ سُہ یُتھُے بوزِ ماہِ رمضان آو، تٔمِس چھُ الگٕے اکھ لطفا یِوان۔ یُتھُے سُہ بوزِ بانگ اذان گٔے مسجدِ منٛز، تٔمِس چھُنہٕ گرِ یِوان قرار، تِکیٛازِ تٔمِس چھُ بسیومُت آسان دِلس منٛز محمد۔ یِتھ پٲٹھۍ دِلس اندر بسیو یہِ محبت سیدنا اویس قرنی رضی اللہ تعالیٰ۔ توے چھُ سُہ وَنان دَپان، یَتھ منٛز غرق ژےٚ کوٚرُتھ، یا رسول اللہ، یَتھ منٛز غرق ژےٚ کرنوکھ اویس جانان، کرنوکھ۔ بیٚیہِ وَنو دَپو، یَتھ منٛز غرق ژےٚ، یا رسول اللہ، یَتھ منٛز غرق، شاباش، یَتھ منٛز غرق ژےٚ کرنوکھ اویس جانان، کرنوکھ۔ چاوکھ مےٚ دام جورا، تِژھ مِنتھا تھاوکھ نا، چاوکھ مےٚ دام جورا، تِژھ مِنتھا تھاوکھ نا۔ یَتھ منٛز غرق ژےٚ کوٚرُتھ، کرنوکھ اویس جانان، کرنوکھ۔ چاوکھ مےٚ دام جورا، تِژھ مِنتھا تھاوکھ۔ بوٗتھ یہِ راز دارن، مےٚ تہِ سۄے کتھا ونکھ نا۔ بوٗتھ یہِ راز کتھا۔ دَپ ییٚتہِ زر بنان چھُ خاکس، یا رسول اللہ، ییٚتہِ زر بنان چھُ، ییٚتہِ زر بنان چھُ، سپدان چھُ نوٗر نارس، سپدان۔ بیٚیہِ وَنہٕ دَپ ییٚتہِ زر بنان چھُ، سپدان چھُ نوٗر نارس، سپدان۔ سۄے وُزملا بٔنِتھ وۄنۍ نہر گٹہٕ دفع کرکھ۔ سۄے وُزملا بٔنِتھ وۄنۍ نہر گٹہٕ دفع کرکھ نا۔ بوٗتھ یہِ راز، مےٚ تہِ سۄے کتھا۔ مشتاق گاش وندی، مشتاق گاش، مانکھ نابوٗد یہِ رازدارن۔ کتھا ونکھ نابوٗد یہِ راز۔ مےٚ تہِ سۄے کتھا ونکھ، اے عشقِ مصطفیٰ۔ ہمدم مےٚ ژٕے بووُتھ یہِ رازدارن۔ مےٚ تہِ سۄے کتھا ونکھ، بووُتھ یہِ رازدارن۔ مےٚ تہِ سۄے کتھا۔ یا اللہ، ژٕ سون یہِ نعت شریف پرُن قبوٗل۔ یا اللہ، ژٕ سون نعت شریف پرُن قبوٗل۔ یا اللہ، ژٕ سانہِ منٛگہٕ کر قبوٗل۔ یا اللہ، یۄس یہِ حاجت اَسہِ کر تہِ روا۔ یا اللہ، ژٕ کر سٲنۍ ظٲہری باطنی حاجت روا۔ یا اللہ، ژٕ کر سٲنۍ ظٲہری باطنی حاجت روا۔ یا اللہ، یِم دوٗرِ پٮ۪ٹھ یوٚت آمٕتۍ اُمید سان، یا اللہ، تِہنٛدۍ حاجت تہِ کر روا۔ یا اللہ، یِم میٲنۍ محب دوٗرِ پٮ۪ٹھ آے یوٚت، یا اللہ، یِہنٛدۍ حاجت تہِ کر روا۔ یا اللہ، یِم ییٚمہِ گامٕکۍ روزن وٲلۍ، یا اللہ، یِہنٛدۍ حاجت تہِ کر روا۔ یا اللہ، کر سٲنۍ ظٲہری باطنی حاجت روا۔ یا اللہ، یِمو سوال ادا کوٚرمُت، یا اللہ، تِہنٛدۍ حاجت تہِ کر روا۔ یا اللہ، بے اولادن سوزس نیک اولاد۔ یا اللہ، بے اولادن کر اولاد صالح عطا۔ یا اللہ، یِمن ژےٚ اولاد کٔرِتھ عطا، یا اللہ، تِمن ہاو تِمن اولادن ہُنٛد بہار۔ اَسہِ ہاو پننٮ۪ن اولادن ہُنٛد بہار۔ یا اللہ، اَسہِ ہاو پننہِ عیالُک بہار۔ سانٮ۪ن والدینن ہاو سون رُت بہار۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی، کورِ مالٮ۪ن کر بخت بیدار، عیال بارن کر پنٕنۍ یٲری۔ یا اللہ، مسکیٖنن تہٕ لاچار تہِ کر پنٕنۍ یٲری۔ یا اللہ، تنگ دستن کر وسعت دست عطا۔ یا اللہ، پننہِ قہرٕ نِش نجات۔ یا اللہ، پننہِ غضبہٕ نِش نجات۔ یا اللہ، پننہِ آزمٲیشو نِش نجات۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔